एक नया अध्याय शुरू होने वाला। News18 जम्मू कश्मीर लद्दाख तक हिमाचलस मज तुहद खैर मकदम तो बहुत तुहद मेज़बान सईद मंजूर। त्रालस मज पे ओतर पे वारिया लटि डोंट यम एग्रीकल्चर तो हार्टिकल्चर शोबस वारिया ज़्यादा नुकसान वोत। अगर त्रालच कत करो त्रालस मज ज़्यादातर लुक ज़मींदारी करान तो बे मेव वपदावान तो अत मेवस वोत वारिया ज़्यादा नुकसान। तो अस सिटीजन काउंसिल चेयरमैन फारूक अहमद त्राली सब मौजूद इन सत करो कत यहज क्या रोज डिमांड किसानन हिंद तरफ गवर्नमेंटस खैर मकदम तुहद सनिस यथ मौसमस मज ओतर पे यथ रेतस मज सानियन दर्जन वाद यम जन सन गाम यप त्रालस मज सब डिस्ट्रिक्ट त्रालस मज यमन मौसमी हालात खराब आसन कि वजह पे वारियान इलाकन मज डोंट तूफानी गर्द गुवार हवा चल बड़ तेज आंधी आई यम सत मकानातन ते नुकसान गो कुलन कटन ते नुकसान गो तो बे गो सनिस जन सोन ज़रात चाहे सो हार्टिकल्चर शोब या एग्रीकल्चर शोब अत वोत ज़बरदस्त नुकसान युत योत न जन सोन आज थल करनुक दानि थल करनुक मौका यह गो वारिया पत थजवान गई बर्बाद डोंठ तो बेस सनिस ूंठ फसलस डून फसलस बाकी यम फसल जात नेरन सनिस त्राल इलाकस मज अत वोत ज़बरदस्त नुकसान अथ सत गई सानि सब्जियात यम वारियन मज सब्जी सो गई ज़बरदस्त पे आव तथ नुकसान आवाम की तरफ त्राल इलाक की तरफ तो सिटीजन काउंसिल त्राल की तरफ सन गवर्नमेंटस यही गुजारिश कि गवर्नमेंट दी डायरेक्शन महकमे एग्रीकल्चरस महकमे हार्टिकल्चरस यम अमिक सरबराह तम बनायन टीम तो तम पत गछन यमन मुतासर गामन मज तो पत करन सर्वे कि कस कमिलस कोता नुकसान गो कस मकान वलिस कोता नुकसान गो कत्या गो कुलन हुंद नुकसान डूनन हुंद नुकसान बादमन चूंटन हुंद नुकसान अमुक यह सर्वे करन तो सह रिपोर्ट गो जल्द अज जल्द हुकूमत तान वातन यून तो गवर्नमेंट कर अत सिलसिलस मज यमन मुतासर जमींदारन हंद नाव रिलीफुक ऐलान यमन ताकि यमन गछा यह नुकसान गो अमिश तलाफी गछा तुहद खैर मकदम बहुत सठा शुक्रगुजार तुहद कि तुम वो मतलब इस डोंट पे यो तो अम डोंट सत गो सूटन ते नुकसान मकाई फसल योर बनन तथ गो नुकसान डून फसल योर बनन तथ गो नुकसान योर ना रूद ना डोंठन थो ना कहीं बाग वल बचार वन कर मरनस पे वतमित क्या थोवी ना कहीं यह खुदाई तूफान आसन अत क्या हेको वन मगर अत मज एडमिनिस्ट्रेशन हुशार गन वनकस हुशार गनुक जरूरत एडमिनिस्ट्रेशन अगर खस योर तम दिन या नजर इन बागन इन डुनकुलिन इन छा डून कह कुन कि कहीं इन ये बागस मज सूट कह कि कहीं यह एडमिनिस्ट्रेशन मतलब महकमुक जिम्मेदारी अत क्या हेको कर सोन पुकार यो मतलब सोन आवाज यो मीडिया मीडिया थ्रू हेको तिमन तान कथ वातन बाकी क्या कस नश गो तो कुस बोज सोन मकाई गो बिल्कुल खत्म मकाई फसल योर मकाई बनन जान मतलब ऐसे यह इलाक सोन गुरबत गुरबत गोनिक नंबर पे मान तो मकाई फसल सह गो बिल्कुल खत्म कह मकाई फसल मतलब वोमुत लुको युथ कोन मतलब रूद जाव ना युथ वही जाव सह पे मोकलो अम डोंट सत वनकस अगर वनो कह तम वन ये मतलब अस कुन महकमस ये मतलब कुछ नोटिस मज यथ बारस मज जनाब गुजारिश कर तुम वात यह सन कत आला हुकामन तान तम ते बोजन सन यह फरियाद यथ इलाकस सब खैर मकदम तुहद क्या नुकसान गो कूता नुकसान गो डोंट से सर हमारे जहाँ पे यो सर सोन यपोर जितना भी यथ एरिया नेरन चाहे सूट नेरन डून नेरन मकाई नेरन यह सोरी गो आज एस या डोंटो से नुकसान तो अस यही अपील कर गवर्नमेंटस तबजीना लगाए या दिन मुआवजा क्या इन यथ पे ही नजर ये गो जनाबिल नुकसान और मकाई को यही कि ये जो डोंट से गे मान से तम बे रूद पेवान रूद से ये गे मान से यम सोद आय न क्या मेन अपील यही गवर्नमेंटस क्या यम गरीब लोग योर इन यही मकई नेरान अमसी पे पन गुजार कर लिहाजा मेहरबानी करे यथ कुन तवज्जो करें तो यथ दिन इन मुआवजा तुम बोजू लकन हज डिमांड लुक वन दपान डोंट पे गो ज्यादा नुकसान सरकारस मांग करान कि
اخ دین سا معاوضہ تو بیٚیہِ کٔرِنۍ کٲم یُس کسان لون لُکو نِمُت چھُ سُہ تہِ کٔرِنۍ معاف بہٕ چھُس سعید منظور News 18 جموں کشمیر باغ ہماچل خٲطرٕ ترالہٕ پٮ۪ٹھ ناظرین آداب تُہۍ چھِو News 18 گراؤنڈ رپورٹ وٕچھان تہٕ گراؤنڈ رپورٹ کِس أزکِس شُمارس منٛز کرو أسۍ کتھ چوٗنکہِ تۄہہِ چھِ پَیی حال حالے آو پوٗرٕ دُنیاہس منٛز ماحولیاتُک عالمی دۄہ مناونہٕ تہٕ تَمے تعلق کرو أسۍ کتھ أسۍ چھِ آمٕتۍ آز ضلعہٕ بنڈپور کِس یتھ گاندربلس درمیان چھُ یا گام یتھ صفاپور ونان چھِ تہٕ مےٚ سۭتۍ چھِ کینٛہہ ییٚتِکۍ اشخاص یِم چھِ ماحول حوالہٕ کٲم کران یِم چھِ سنجیٖد تہٕ یتھ علاقس منٛز چھِ اکھ خاص کتھ یہِ کہِ ییٚتہِ چھِ ناگ یِہنٛدِ مُطابق چھِ ییٚتہِ تقریٖبن 50 ناگ یتھ علاقس منٛز أنٛدۍ پٔکۍ تہٕ مگر آز چھِ تِمن حالت خراب تِمن چھِ لُکھ پولیوٗٹ کران تہٕ یِم نِش یژھو أسۍ زانُن کہِ کیاہ چھِ کرنٕچ ضروٗرت تاکہِ یِم ناگ سٲنۍ روزن محفوٗظ تہٕ مزیٖد کیاہ چھِ کم اقدامات کرنٕچ ضروٗرت ییٚتہِ أنٛدۍ پٔکۍ علاقن لُکن کیاہ میسیج روزِ یِہٕنٛز زِشان زاہد صٲب چھِ مےٚ سۭتۍ تُہۍ ؤنۍتو گۄڈٕ جِناب کہ کیاہ کۭتیاہ ناگ چھِ یتھ علاقس منٛز تہٕ کیاہ کرنٕچ چھِ ضروٗرت السلام علیکم ورحمۃ اللہ وٕنکیٚنس اگر أسۍ وٕچھو صفاپورس منٛز چھِ لاتعداد ناگ کیازِ یہِ چھِ یِوان چشمے مانسبل کِس أکِس اکہِ سایڈٕ یِوان بینکس پٮ۪ٹھ یِوان یتھ مانسبلس آلریڈی پنٕنۍ ٲبی رِسورسز واریاہ ناگ آب دِوان چھِ چوٗنکہِ یتھ بستی منٛز چھِ واریاہ ناگ مگر تِہنٛز حالات چھِ وٕنکیٚنس واریاہ خراب اگر أسۍ وٕچھو آز برونٛہہ تقریٖبن 10-20 ؤری اَسہِ ٲسۍ نہٕ تمہِ ساتہٕ یِم فیسلٹی ٲسۍ کِہینۍ وٕنکیٚنس اگر اکھ لڑکہٕ چھُ گژھان سُہ چھُ نلکس نِش گژھان آب تراوان تِمن یُس اَسہِ نٔو جنریشن تِمن چھُ باسان شاید چھُ اوسمُت امے آیہِ آرام یِتُے چھُ اوسمُت ایٖزی چھُ لایف ٲسمٕژ مگر یِم اَسہِ اصلی واٹر رِسورسز چھِ تِم گٔے ڈیڈ تِم کیازِ گٔے ڈیڈ تِمن پٮ۪ٹھ آیہِ وٕنکیٚنس ڈیمپنگ سپاٹ بناونہٕ تِم آیہِ اِگنور کرنہٕ یُس کنٹِنیوٗوس پروسیس اوس تمہِ ساتہٕ یِم تہِ اَسہِ أنٛدۍ پٔکۍ یِم تہِ تمہِ ساتہٕ یِم سوشل ایکٹِوسٹٕز ٲسۍ یا تِم ٲسۍ تِم ٲسۍ نہٕ سنجیٖدٕ تتھ پٮ۪ٹھ کِہینۍ تِکیازِ اگر یِم ناگ ایکٹِو مانان کہِ اَسہِ چھِ گرِ فیسلٹی اَسہِ چھِ وٕنکیٚنس سارنٕے گرِ فیسلٹی مگر اَسہِ چھِ اکھ براڈر مایِنڈ تھاوُن اَسہِ چھِ یِم ناگ تھاوٕنۍ زِندٕ تاکہِ یُس سٲنۍ نیکسٹ جنریشن آسہِ تِمن تانۍ واتہِ یہِ سون یہِ تحفہٕ یُس خۄدا صٲبن نیچرلی اوس اَسہِ بخشمُت أسۍ تُلو یہِ بخش تمے آیہِ تمے طٔریٖقہٕ محفوٗظ سان طٔریٖقہٕ سان أسۍ بخشو یہِ تِمن کُن تاکہِ تِم گژھن نہٕ پگہہ پریشان کِہینۍ اگر حظ تُہۍ وٕچھو ساجد صٲب دۄہ کھۄتہٕ دۄہ چھِ اگر تُہۍ وٕچھو گنٛدگی پھٔہلان زیادٕ مگر اگر أسۍ یژھو اگر أسۍ اکھ وٕنکیٚنس گروپ چھِ أسۍ بناوان یا ایویرنیس چھِ أسۍ کران لوٗکن کونسلنگ چھِ کران تاکہِ یِم وٕنکیٚنس یِم ناگ چھِ یا یِم وٕنکیٚنس سپرنگ یِم روزن محفوٗظ تاکہِ سٲنۍ نیکسٹ جنریشن تِمن یی نہٕ تِمن گژھِ نہٕ پگہہ تِم گژھن تُہۍ ؤنۍتو مےٚ جِناب تُہۍ تہِ چھِو اتھ معاملس منٛز کٲم کران وٕنکیٚس تہِ وٕچھمو تۄہہِ مےٚ صفٲیی کران تُہۍ ؤنۍتو یتھ علاقس مُتعلق تھوڑا بہت کۭتیاہ ناگ چھِ تہٕ کیاہ حالت چھِ تِمن ہٕنٛز وٕنکیٚنس وٕچھ حظ گۄڈٕنیتھ کرٕ بہٕ تۄہہِ یہِ کتھ ذہنِ شیٖن کہِ کٔشیٖر کیازِ آو وننہٕ جنت الفردوس مےٚ تٔرۍتو یہِ کتھ تُہۍ فِکرِ کٔشیٖر آو توے جنت الفردوس وننہٕ کہِ ییٚتہِ چھِ خۄدا صٲبن تھایمژ پرٛٮ۪تھ کانٛہہ نعمژٕ وٕچھ حظ اگر تُہۍ ناگ وٕچھو ییٖتیاہ ناگ بہٕ دِمو اکھ معموٗلی تۄہہِ صفاپور وِلیجٕچ مِثال اگر تُہۍ مےٚ سۭتۍ یِیِو نا بہٕ ہاوو تۄہہِ ناگ کۭتیاہ چھِ اَسہِ أنٛدۍ پٔکۍ مطلب کٲنٛسن چھِ آنگنن منٛز تہِ کینٛژن چھُ 200 میٖٹر یا 100 میٖٹر دوٗر حظ مطلب کٕہٕنۍ پرابلِم ٲس نہٕ اَسہِ آبٕچ حظ مگر ییٖژاہ فیسلٹی آیہِ حظ مطلب نلکہٕ آیہِ پرٛٮ۪تھ کینٛہہ فیسلٹی آو اَسہِ بہٕ چھُس نہ وَنان بٹنن پٮ۪ٹھ کھٮ۪نہٕ وٕ بتہٕ تہِ اَمہِ سۭتۍ کیاہ گٔے اَمہِ سۭتۍ گٔے لُکن منٛز لیزیٖنیس یُس اَسہِ پرٛون اَسہِ یِم ناگ ٲسۍ بڑٕ خوٗبصوٗرت ٲسۍ تِم گٔے وارٕ وارٕ ختم لیمب کھٔژٕکھ یِم تہِ اَسہِ سانہِ یِم یا زنہِ چھِ یا أسۍ پانہٕ چھِ أسۍ یُتھُے درٛاے شامن درٛاے لگو أتھۍ نالس منٛز ڈایپر لگٲے بتہٕ لگو باقٕے چیٖز یِم تہِ گٔے ناگس منٛز اینٹر ناگن تہِ وارٕ یُتھُے ناگن کُن دیان گوٚو ختم نلکس کُن لوٚگ ناگ گٔے ختم حظ یُس یہِ نیچرل رِسورس یُس یہِ واٹر باڈی چھِ نہ حظ یہِ کوٗتاہ اہم چھُ أکِس انسان سٕنٛدِ خٲطرٕ حظ یہِ ہیٚکِو نہٕ تُہۍ یقیٖنی کٔرِتھ تُہۍ وٕچھتو بہٕ دِمو تۄہہِ مِثال اَکہِ گرٕچ حظ پننہِ گرٕچ دِمہٕ بہٕ مِثال بہٕ یِتھُے گژھان چھُس ڈیلی چھِ تتہِ صفٲیی گژھان معموٗلی اگر بچہِ مےٚ ترٛایہِ کینٛہہ تہِ ژھۄٹھ مِسٕز یی مدر یی تٔمِس سُہ کرِ صاف بیٚیہِ کٔرِس نہٕ بیٚیہِ کٔرِس یُتھ مطلب بِہیوَر کہِ دُبارٕ کھۄژِ اگر أسۍ وۄنۍ نٮ۪بر نیرو یِہوے گرِ تھاوو أسۍ مدِ نظر ناگ چھُ یہِ زانون أسۍ پنُن گرٕ اوٚنٛد پوٚک یہِ زانون أسۍ پنُن گرٕ اللہ تعالیٰ ہس پتہٕ تُہۍ وٕچھتو پھلہِ کِتھ پٲٹھۍ یہِ گام حظ پھلہِ کِتھ پٲٹھۍ یہِ ؤلڈ حظ أسۍ چھِنہٕ تتھ کُن دیانٕے دِوان کیازِ اَسہِ چھِ گرِ
آب تہ واتان اَسے گھر سورُے اگر تُہۍ وٕچھِو یُتھُے أسۍ لۄکٕٹۍ حظ ٲسۍ تُہۍ دٔرِو تہٕ نظر کہِ یپٲرۍ چھِ اَسہِ ناگ اَتھ ٲسۍ 2 ناگ یہِ چھُ پٔتِس بوٚڑ بوٚڑ ہُتہِ پٮ۪ٹھ ٲسۍ أسۍ دِوان وۄٹھ یَتھ منٛز أسۍ کران سرٛان گاڈٕ آسہٕ یُس یہِ پرٛٲنۍ ناگٕچ أسۍ ترٛیش گرٕ ٲسۍ نِوان حظ سانہِ مَستوٗرات آسہٕ نِوان اللہ تعالیٰ ہَس پَتہٕ تیُتھ ٹیسٹٕے وٕچھ نہٕ مےٚ وُنیُک تانۍ کُنہِ آبَس حظ کُنہِ آبَس وٕچھ نہٕ مےٚ آب چھُ افسوٗس کہِ یہِ نیامژٕے کرِ اَسہِ ختم پنٛنیو بہٕ چھُس یژھان سارنٕے لُکن وَنُن کہِ مہربٲنی کٔرِتھ یِتھ پٲٹھۍ تُہۍ پنٛنِس گرس واتان چھُو تِتھ پٲٹھۍ وٲتِو اوٚنٛد پوٚکُن ناگن تہِ تِتھ پٲٹھۍ وٲتِو مطلب یِتھ پٲٹھۍ ژھۄٹھ چھِ آسان باقین جاین چھِ آسان یہِ کرو أسۍ پانے حظ کولیکٹ اَسہِ چھُنہٕ گورمینٹس تانۍ تھاوُن کِہینۍ یُتھُے أسۍ پانہٕ بنو اَتھ اَمہِ خٲطرٕ تُلو أسۍ پانہٕ زِندگی خوٗبصوٗرتی یی پانے ماحول دی صاف سٮ۪ٹھاہ شُکریہ اَسہِ سۭتۍ کَتھ کرنہٕ خٲطرٕ ذیشان زاہد صٲب تُہُنٛد شُکریہ ایوٗب صٲب تُہُنٛد شُکریہ ناظریٖن یِمو دِژ اکھ میسیج اکھ کہِ کِتھ پٲٹھۍ ہٮ۪کو أسۍ پَنُن اوٚنٛد پوٚک صاف تھٲیِتھ خاص کٔرِتھ یِمو ایوٗب صٲبن ووٚن اکھ میسیج اِمپاٹنٹ کَتھ چھِ یہِ کہِ یِتھ پٲٹھۍ أسۍ پنٛنِس گرس منٛز صاف صفٲیی تھاوان چھِ تِتھَے پٲٹھۍ پَزِ اَسہِ پَنُن اوٚنٛد پوٚک تہِ تصوُر کَرُن پَنُن گرٕ کیٛازِکہِ ییٚتھی ماحولَس منٛز چھِ أسۍ لَسان بَسان اَمکُے چھِ أسۍ اِستعمال کَران لہذا کٔرِتھ چھِ بَڑٕ اَشد ضروٗرت کہِ پنٛنٮ۪ن بَچَن پنٛنٮ۪ن ماجٮ۪ن بیٚنٮ۪ن پنٛنٮ۪ن بایَن دوستَن بُزرگَن سارنٕے دِمو أسۍ یہِ میسیج کہِ تِم تھاوَن پنٛنِس گرس سۭتۍ سۭتۍ پَنُن اوٚنٛد پوٚک تہِ صاف تاکہِ یِم آیِندٕ یِنہٕ وٲلۍ نسل چھِ یہِ جنریشن چھِ تِمن تامَتھ تہِ واتن یِم نیچرل رِسورسِز بصحیح سلامت News 18 خٲطرٕ سوناواری پٮ۪ٹھ ساجد رسول कठुआ में पानी की पाइपलाइन से एक मरा हुआ सांप निकला लोगों में आक्रोश लोग गंदा पानी पीने को विवश वडगाम और मागाम के आसपास के इलाकों में मेडिकल दुकानों का अचानक निरीक्षण कानून का उल्लंघन करने पर 7 दुकानों को सील कर दिया गया मागाम के ड्रग कंट्रोल ऑफिसर पीरजादा तसद्दुक हुसैन के नेतृत्व में जांच की गई टनमर्ग में हाईटेक पॉली ग्रीन हाउस में तरह तरह की सब्जियों के पौधे उगाए जा रहे हैं किसानों और काश्तकारों के लिए फायदेमंद विभाग की ओर से इस सुविधा से किसान काफी खुश पुलिस ने नदी में पहली बार राफ्टिंग का ट्रायल राफ्टिंग करने वाले लोगों में खुशी की लहर इसके जरिए युवाओं के लिए रोजगार के अच्छे अवसर हासिल किए जा सकते हैं श्रीनगर के युवाओं का एक समूह साइकिल से घाटी का भ्रमण कर रहा है जम्मू कश्मीर माउंटेन बाइकिंग एसोसिएशन के बैनर तले साइकिलिंग सदस्यों ने साइकिल से त्राल में कुछ स्थलों का दौरा किया केंद्रीय पेट्रोलियम और प्राकृतिक गैस मंत्री हरदीप सिंह पुरी ने आरएसपुरा का दौरा किया और कहा कि अनुच्छेद 370 हटने के बाद जम्मू कश्मीर में बेहतर बदलाव आने की नई शुरुआत हुई है और आने वाले समय में अभी बहुत कुछ और भी होगा ओलावृष्टि और तेज हवाओं के अलावा भारी बारिश ने फसलों को भारी नुकसान पहुंचाया और राजौरी जिले में अखरोट के किसान चिंतित हैं क्योंकि ओलावृष्टि के कारण इनकी फसलों को भारी नुकसान हुआ है किसानों ने दुख व्यक्त करते हुए कहा कि इस साल उनके अखरोट पूरी तरह नष्ट हो गए जम्मू कश्मीर में विकास का एक नया अध्याय शुरू होने वाला है क्योंकि दूल हस्ती पावर प्रोजेक्ट का दूसरा चरण शुरू होने वाला है चुनाव पर 5-6 प्रोजेक्ट शुरू होने जा रहे हैं जिससे 6000 मेगावाट से ज्यादा बिजली पैदा होगी इससे न सिर्फ जम्मू कश्मीर बल्कि उत्तर भारत के लोगों को भी फायदा पहुंचेगा पुंछ जिले की मंडी तहसील के दूरदराज भारत पाकिस्तान नियंत्रण रेखा पर स्थित गांव साविजिया में आवारा कुत्तों ने आतंक मचाते हुए 1 घंटे के भीतर 4 गांव वालों पर हमला कर दिया और इन्हें घायल कर दिया घायल गुस्साए गांव वालों ने प्राथमिक स्वास्थ्य केंद्र पर प्रदर्शन किया पुंछ जिले के सुरनकोट में जिला युवा कार्यक्रम एवं खेल विभाग की तरफ से लड़कों के 14 वर्ष आयु वर्ग के News 18 कश्मीरस मज तुहद खैर मकदम बस आबिद हुसैन नाज़रीन नश वस हज हाउस श्रीनगर मौजूद क्योंकि आज गो श्रीनगर पे आज मे हज गोडन काफिल जदा रवाना तो मे सह हज ये मौजूद इन करो कत किस खुशी क्या तैयारी कूत मुतमैन तैयारी से मे वन गो पन नाव मे नाव अब्दुल रशीद बस डिस्ट्रिक्ट कुपवारा पे तुह गोड हजुक मुबारकबाद सान तरफ शुक्रिया सलामत मे वन तुह गोडनुक सफर यह जनाब गोडनुक सफर कूता इत्मीनान कूता मुतमैन तुह सरकार यम लट तैयारी वम ताम मुतमैन सरकार तैयारी सत वेट एंड वॉच सह हेको वुचित पत
کیا ایئرپورٹس پہ کیا تور واتنس پہ کیا تتہ انتظامات قبل از وقت ہیکو ورنت کی تو امید کہ ٹھیک ہی آئے. ونیک تام آیا کھانا سختی آیا؟ سختی آئی نا کہیں مگر کی تھوڑا بہت گزارشات یہ کہ امو ونیا گوڑنت حج گئی سست لکھک تہ لکو گئی مایوس بچار تمن آسے تیوتے پونس ٹیونک تمو آسے تمی حساب بورمت مگر پتہ گو نہ تہ یت گو حج واریاہ ہائی تم پرسک نش تہ گو یہ علاوہ تو واریاہ پیو اسہ ریال تہ ہندس بینکو من سہ تہ دتک نہ یت کی سہ پیو مشکل. اتھے کن چھ یت پہ ہاں رۄپیس 900 أکِس سوارِ بس مز ایئرپورٹ تام اس زن واریاہ ناانصافی میانہ حساب اس زن ہیکو برداشت کرت مگر سارے لوکن خاطر جان تو بیتن یہ جینون کی. اتھے کن باقی یوتام انتظامات تم ٹھیک تر من تیز سختی اس انشاء اللہ رحمان کہین تہ برو کن تہ انشاء اللہ رحمان ٹھیک وون جدہ ہسا گئی ڈائریکٹ فلائٹ کمفرٹیبل ہسا وی بلیو دیم اینڈ وی ہوپ فار دیٹ. تو ام سے کوتا فائدہ مل کیا یہ پہ ملے تو ڈائریکٹ جدہ تام فلائٹ؟ ہاں ام سے ملے آرام ٹائم تہ بچت اس واتو سہولیت سان انشاء اللہ الرحمان خدا تعالیٰ سن گھس مرضی آسی ہم آرام سے پہنچ جائیں گے بیچ میں سٹے نہیں ہوگا انکنوینئنس نہیں ہوگی. اچھا مے ؤنِو تُہۍ صٲب آز تُہۍ درٛاے اتھ پاک سفرس پٮ۪ٹھ خۄداے سٕنٛدِس گرس نِش چھُ تۄہہِ گژھُن کیٛاہ دُعا روٗد تُہُنٛد خصوٗصی کشمیٖرس تہٕ مُلکہٕ ہندوستانس خٲطرٕ؟ میون دعا چھُ کشمیرس تہٕ ملکہ ہندوستانس متعلق یہ ییٚتہِ یِن امن بھایی چارہ سکوٗن بیٚیہِ بنن یم ملکٕکۍ یم ریاستٕکۍ لوٗکھ ایماندار سمجھدار تو دیانتدار بنن. حٲج صٲب شُکریہ بیٚیہِ اکہِ لٹہِ تُہُنٛد مُبارک. ناظریٖن اسہِ سۭتۍ چھِ ییٚتٮ۪ن بیٛاکھ حٲج صٲب حالانکہِ یِم چھِ واریاہ ینگ ایج منٛز چھِ یِم درٛامٕتۍ سفرس. گۄڈٕ یژھو أسۍ تُہُنٛد ناو زانُن. میون ناو چھُ مبشر امیٖن شاپو روزان چھُس بہٕ لارنو کۄکرناگ ڈسٹرکٹ چھُ اننت ناگ. اچھا تُہۍ ؤنِو مےٚ اتھ کم ایج منٛز تہٕ حالانکہِ گۄڈٕ کرو أسۍ تۄہہِ مُبارکباد تُہۍ درٛایِو اتھ سفرس. خیر مبارک خیر مبارک. اچھا مےٚ ؤنِو تُہۍ اتھ کم ایج منٛز درٛایِو تُہۍ آز سفر حجس پٮ۪ٹھ گۄڈٕ کرو أسۍ تیٲرین ہٕنٛز کتھ کیٛاہ کُس تیٲری باسے کیُتھ انتظامہ باسیو ییٚتہِ؟ واریاہ اصل انتظام باسیو مےٚ ییٚتِچ مطلب یُس یہِ سِکیورٹی چھِ باقٕے چیٖز چھِ ہر کُنہِ طرفہٕ ٲس اصل فیسلٹی ہر کُنہِ طرفہٕ ٲس اصل فیسلٹی. اچھا آز تامتھ کیٛازِ گۄڈنِچ لٹہِ گژھِ یہِ فلایٹ ڈایریکٹ جدہ تام کیٛازِ کہِ 10 ؤہرۍ پتہٕ گژھِ یہِ جدہ تام امہِ سۭتۍ کوٗتاہ فٲیدٕ میلہِ أکِس حٲجِس؟ واریاہ اصل فٲیدٕ چوٗنکہِ یتھ ٲسۍ حالات ٲسۍ تھوڑا یہِ حظ خراب حالاتو کٔرۍ أسۍ مطلب یہِ پتھ پہن تھوڑا یِہُکۍ میلیو موقعہٕ رۄبن اوس یوٚژمُت یِمن یِہُکۍ اوسُن یوٚژمُت تِمن ہُنٛد بُلاوا آو اسلیے أسۍ گٔے اتھ منٛز شٲمِل حال. اچھا سرکارن تُلۍ ییٚمہِ لٹہِ واریاہ کینٛہہ اقدام یِمو اقدامو نِش کوٗتاہ مطمعین چھُو تُہۍ کوٗتاہ خۄش چھِو تُہۍ یا کٔمی باسیٛا کانٛہہ؟ کُنِچ کٔمی نہٕ ہر کُنہِ سایڈٕ چھِ أسۍ خۄش چوٗنکہِ یتھ منٛز اوس سپیشل کوٹا یِوان سُہ دِتُکھ عام تتھ منٛز چھِ أسۍ واریاہ خۄش. سپیشل کوٹا اچھا وٕنکیٚس چھُو تُہۍ اتھ سفر حجس پٮ۪ٹھ چھُو تۄہہِ نیرُن یتھ کم وٲنٛسہِ منٛز تُہُنٛد خصوٗصی دُعا کیٛاہ روزِ؟ میون خصوٗصی دُعا روزِ یہِ کہِ رۄب کٔرِنۍ اُمت مُسلمٲے غم تہٕ پریشٲنی دوٗر. یِم میٲنۍ دوستو احباب یِمن سوالہِ دُعا خٲطرٕ چھُ کوٚرمُت سوالہِ دُعا چھُ مےٚ ووٚنمُت تتہِ حظ کٔرزِ دُعا رۄب کٔرِنۍ تِہنٛدۍ جٲیِز مقاصد پوٗرٕ رۄب بُلٲیِن تِمن میٲنٮ۪ن دوستن تہِ تتھ بیت اللہس تمِچ زیارت کرنُک نصیٖب. اچھا مُلکس خٲطرٕ کیٛاہ خصوٗصی دُعا؟ مُلکس خٲطرٕ کرٕ بہٕ یہِ خصوٗصی دُعا میون یہِ مُلک گژھِ شانتہٕ روزُن یتھ منٛز گژھِ نہٕ کانٛہہ تہِ تیُتھ ہیوٗ مسلہٕ گژھُن تاکہِ یُس زن سون مُلک گژھِ پریشٲنین منٛز. شُکریہ. تو ناظریٖن یِم ٲسۍ ییٚتٮ۪ن حٲج صٲب کینٛہہ بہٕ ہاو تۄہہِ کیٛازِ کہِ أسۍ چھِ وٕنکیٚس حج ہاوسس منٛز موٗجوٗد ییٚتٮ۪ن آیہِ یِمن حٲج صٲبن سہوٗلیت خٲطرٕ کیٛازِ کہِ یِمن کٔرِکھ ییٚتہِ پٮ۪ٹھ کٔرِکھ یِم روان ییٚتٮ۪ن گٔے یِہنٛز سکریٖنِنٛگ تہٕ تھوڑا وٕچھِو تُہۍ یِم تصویٖر کیٛازِ کہِ اِیرپورٹس پٮ۪ٹھ گژھِ نہٕ یِمن کانٛہہ تہِ پریشٲنی گژھٕنۍ یِمن تھٲیِکھ ییٚتٮ۪ن سکریٖنِنٛگ کرناونہٕ خٲطرٕ ییٚتٮ۪ن چھُ بیگ گژھان چیک لگیج گژھان چیک أسۍ ٲسۍ یِم ہوم گاڈٕکۍ نفر چھِ یِم چھِ یِمن ہیلپ کران جموں کشمیٖر ہوم گاڈٕکۍ اہلکار چھِ یِم چھِ یِمن مدد کران یِہُنٛد سامان تُلنس منٛز تُہۍ وٕچھِو تھوڑا کرو أسۍ کوٗشِش یہِ کِتھ کٔنۍ چھِ یِم ہوم گاڈ یِم ہیلپ کران یِہنٛدۍ بیگ تُلناونس منٛز یِمن پکناونس منٛز یِتھٕے کٔنۍ کیٛازِ کہِ اَسہِ کٔر حٲج صٲبن سۭتۍ تہِ ییٚتہِ کتھ یِمو جتو اطمینان یِمو یِم باسہِ یِم انتظامہٕکۍ تیٲری ٲس انتظامات ٲسۍ تِمن نِش جتو یِمو خوشی مطمعین چھِ یِم حالانکہِ کینٛہہ کنسٲرن چھِ اَسہِ چھِ اُمید یِنہٕ وٲلِس وقتس منٛز نَیہِ ؤرۍ تِم یِم خدشات چھِ یِم شِکایتہٕ چھےٚ تِمن پٮ۪ٹھ یی غور کرنہٕ تہٕ آز مِلن مزیٖد سہوٗلیت فراہم کرنہٕ خٲطرٕ انتظامیہ تُلہِ اقدامات. عابد حسین News18 سرینگر.
आदाब नाजरीन, न्यूज़ 18 कश्मीर किस ग्राउंड जीरो लाइव रिपोर्ट्स में तुहद खैर मकदम। और नाजरीन, आज कत करें वक्फ बोर्ड यु जन रियासती वक्फ बोर्ड अत मुतल्लिक अम किस काम कारस मुतल्लिक, और बिल्कुल मे सत वनकस बनफ्स नफीस चेयरपर्सन जम्मू कश्मीर वक्फ बोर्ड डॉक्टर दरख्शान अंद्राबी। यमन निश जानो कि वक्फ बोर्डस मज काम कार सह कथ पे पकान, क्या क्या नई डेवलपमेंट्स गई, और रिसेंटली यु जन रीडेजिग्नेशन बड़ बार डेवलपमेंट आई ब्रोह कुन तथ मुतल्लिक जानो। डॉक्टर साहब तुहद खैर मकदम न्यूज़ 18 मज अस वन तो चूंकि वारिया चेंज लबन यवान अगर अस जम्मू कश्मीर वक्फ बोर्डस मज काम कार वो या बाकी मामला वो, अमुक क्या राज? बिल्कुल शुक्रिया गोड तुहद कि तह कर अत पे कत। वक्फ बोर्ड सोन असास। वक्फ बोर्ड हेक वनित कि यम वक्फ जायदाद यानी सन आस्थान शरीफ युस ये वलियन हुंद आमद आव शाह हमदान सबनी पे, तम पत गो वक्फुक निफाज पद वक्फुक गोडनुक मिल्कियत सो मलखा कशीर मज, तम पत दयम मिल्कियत सो ईदगाह यानी वक्फुक संग मेल यथ वनो कन कन तिम ज चीज। तम पत इत पे खानकाह आव बनाने, तम पत इत पे योर तमाम अवलिया किराम आए तिमो कोर ये कयाम। तम पत बने एक आस्थान शरीफ तिमो हेद जमीन सह कोर पत वक्फ। यानी कॉन्सेप्ट ऑफ इस वक्फ ओस कि यह खुदाय सिंदिस नावस पे करें यम चीज। तेल जमानस मज पोस आसान ज्यादा कह, तेल जमीन जायदाद तिम ती वक्फ करान, तिम रब सिंदिस नावस पे थवान तो सुई जमीन जायदाद यह थप दित आमुत nin कह तो न कंसी इत कन कोर्मुत इत पे आज तहर करान कनस मज दूर पोस दह त्रावान नजरो नियाज तिथे पे वक्फ जमीन आमुत नजरो नियाज दिन रब सिंदिस नावस पे। यह बोड़ बार असास सानि खतर वक्फ प्रॉपर्टी अत करे सारवे रच, मगर वक्त क्यों हाकिमो क्या कर अत रच ति हेको वन ज्यादा तथ पे गथित क्या हेकान कर वनो तम सन दरगाह यम सन जियारत शरीफ तिमन पे बिहित यम तुम वनान गोडनुक तथ कह तिम लूक आसान बिहित यमन कम तिमन जियारतन सतन तिम वन मुजविर पीर गोडनुक सोन ऑर्डर सो तथ खिलाफ कि ताकि यम सन दरगाह पाक गि सियासत निश। ये सह कदम तुल तथ पे गो बड़ हंगाम, मगर लूको कोर तथ बड़ एप्रिशिएट, लूको तूत पॉजिटिव अप्रोच कि तम वज पान तैरान। चलो यह पोक वार वार यह सिलसिल ब्रोट पत आये तिम कानून लागू करने यम जरूरी वक्त जरूरत तो तिम कर वार वार, मगर लुकन हुंद रूद सठा साथ। 60% लुको दुत यमन फैसलन मन सठा साथ, अद हेस कामयाब गसित। नत पॉलिटिक्स हमेशा वक्फस मज गसान, अगर सोई बे रिपीट गए तेल हेकन अस कामयाब गसित कह। अच्छा डॉक्टर साहब अखिस पे वनो यह कि क्या पैगाम रोज तुहद स्पेशली कि ये करो सोरे स्ट्रीम लाइन ये वक्फ बोर्ड किस प्रॉपर्टीज बे लुकन ते गश्न कुन किस्मुक मसाइल मुश्किलात यीन दरपेश किया, मगर सत वक्फ बोर्ड ब्रोह कुन पकनाउन यम स्कूलन तो जिक्र करो यमन ईदगाहन तो जिक्र करो या डेवलपमेंट जिक्र करो लुकन क्या मैसेज रोज? ईदगाह यह सोन शूब, अगर अति मार्केट अत पोस सह लागो तत। अगर यह वक्फ नोटिफाइड ईदगाह अगर न वक्फ नोटिफाइड तेल हेको तथ कर, अगर लोकल प्रॉपर्टी तथ हेको यम वक्फ नोटिफाइड प्रॉपर्टीज तिम वक्फस अंडर तिमन खतर काम करान। मस्जिद शरीफ दरगाह शरीफ कह स्कूल बह वन छोटिस, हालांकि यह लफ्ज युस मे तोह निश वोन यह बास वारियान मुश्किल, मगर सच प्रोपोज सह ये वक्फस पोस यी तेल हेको स्कूल तलवित, तेल हेको हॉस्पिटल तलवित, तेल हेको तमीरो तरक्की कर। तुम सन तमीरो तरक्की रूकिव तुम दीव न पोसे कित कन चलो तेल हेको मतलब किराय गो बंद तनख्वाह त गो बंद। हेको युतु योत सोचित अजकिस दोहस मज कि यम सात न इनकम तो कित कन करो खर्च।
یہ میں تہ پہ بھروسہ تو بی پنن لکن پہ بھروسہ کہ تم اس بہ سوال آز کران چھس وری بروٹ اس میون سوال بدل کہ تھی دیو کرائے وریس مز گئی نا لک ٹس سے مس کی وی میون یہ تہ نقصان اس کرو سہ یونٹ بند. واریاہ شکریہ. اور یہ ڈاکٹر درخشاں اندرابی وقت چیئر پرسن یہند ون صاف شفاف پہ کہ لوکن پز برو کن یون اور ایسپیشلی یمن لوکن تحت وقفچ پراپرٹی تمن پز پور طریقس مز وقفک ساتھ دن تاکہ اخ یہ سٹریم لائن کرن سوری اور بیم تہ سکول یا ملازم یا ایسٹس تم ین نارملی پکنانا. ظہور رضوی، نیوز 18 کشمیر، اننت ناگ.